معرفتٕکۍ مسلہٕ، معرفتٕکۍ مسلہٕ۔ یاد تِم روزن اَسہِ وٕچھان۔ معرفتٕکۍ صاف نُکھنہٕ اصوٗل قوانین۔ معرفتٕکۍ مسلہٕ۔ یہِ ہسا گٔے سیادت۔ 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 دپان کٔرِتھ جہاد اجتہاد۔ کٔرِتھ جمع، اجماع، کٔرِتھ اجماع، کٔرِتھ۔ صنعت وٕچھنس فِکرِ نہٕ تاب۔ عقل چھِ حیران، عقل چھِ، عقل چھِ۔ صاف کھنڈ مفہوم کُلِ جلا۔ جد و قد چھُ فٲضلٕے، جد و قد چھُ۔ دَپان سون جد و قد چھُ۔ یہِ گۄڈٕنیُک پڑاو آمُت کینٛہہ عزادارن، پسکانن، یِم زن وۄستاد پسکان چھِ، بِلکُل یتھ مجلِسس منٛز چھِ واریاہ بٔڑۍ پسکان وۄستاد۔ خۄدا تھٲیِن تِمن باصحت سلامت۔ یہِ چھُ مرثی حمد۔ وجہ کیٛاہ چھُ گژھان؟ یِم چھِ کینٛہہ انتشار گژھان یِمن۔ کینٛہن جاین چھِ لفظ علاوٕ آسان، کینٛہن جاین چھِ لفظ کم آسان۔ اَوَے چھُ پٮ۪وان ذٲکرن تہِ تَمے حساب یہِ مِصرٕ پتہٕ وَنُن۔ لہذا یِمو وزن چھُ کوٚرمُت، تِہنٛز کۭژاہ محنت چھِ، ہاں؟ یِمو کوٗتاہ پان چھُ تھوٚومُت، یِمو وزن چھُ۔ وۄنۍ اَسہِ چھُ پَرُن، اَسہِ چھُ رٔٹِتھ، تَپَتھ تہِ چھِ أسۍ تھکٲنی، تَپَتھ تہِ چھِ تھکاوٹ۔ مُصنِف تہِ وٕچھِو کَتھ اندازَس منٛز چھُ وَنان، وزن أمِس چھُ علمِ اجتہاد وَنان، ہاں؟ صاف نوکھ نہٕ مفہوم کُلِ جزا۔ جد و قد چھُ فٲضلٕے۔ دَپان سون جد و قد چھُ۔ پریشان حواس۔ مُشکِل مسٲیِل، مُشکِل، اَتھ چھِ تھَپھ، مُشکِل۔ قیاس وُچھ۔ پریشان حواس، مُشکِل مسٲیِل قیاس وُچھ۔ مُصنِفیٖن چھُ یعنی یہِ مرثی ہُنٛد مرثی نِگار اُستاد حضرت مرزا ابوالقاسم، أسٕنٛدِس روحس سوزو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یُس اجتہاد آز برٛونٛہہ 2 ؤری چھُ وَنان، صلوات ضروٗری سوزُن چھَنہٕ حظ؟ مُصنِف کَتھ اندازَس منٛز چھُ ییٚمہِ مرثی ہُنٛد یہِ حمد وَنان؟ اَتھ پٮ۪ٹھ کَتھ کَرٕنۍ، تشریح کَرٕنۍ۔ میٛانہِ زبٲنۍ ہیٚکہِ نہٕ نیٖرِتھ۔ کیٛازِ اجتہادُک علم اوٚتام واتُن گۄڈٕ، اَتی ہیٚکہِ سٲکِر اَتھ پٮ۪ٹھ کَتھ۔ لہذا اَتھ چوٹ لاگُن، اَتھ لاگُن، یہِ چھُ ناقٕص کَرُن پَنُن۔ صحیح چھُ، صحیح کَتھ۔ اگر تُہۍ کٲنٛسہِ نِش تہِ گٔژھِو، کٲنٛسہِ تہِ عٲلمَس نِش گٔژھِو، تٔمِس پرٛژھِو، یوٚتام نہٕ علمِ اجتہاد آسہِ، توٚتام ہیٚکہِ نہٕ اَتھ سۭتۍ کلام کٔرِتھ۔ یہِ چھُ ناقٕص کَرُن پَنُن پان۔ مُصنِف چھُ کَتھ چیٖزَس کُن چھُ اِشارٕ دِوان، کۭتیٛاہ اِشارٕ چھُ دِوان، کۭتیٛاہ خیالات چھُ ہاوان، یہِ چھُ زانان حضرت میر صٲب۔ ؤلِو، اَسہِ تام چھُ یہِ وزن، بیٚیہِ چھِ یِم کینٛہہ الفاظ، أسۍ تھاوو توٚتام یِم زِندَے۔ بہرحال، اَسہِ پَزِ تیٖل کَرُن۔ مگر مُصنِف چھُ اجتہادس پٮ۪ٹھ کتھ کران ہر رنگ، یعنی اکے رنگہٕ نہٕ، یہِ چھُ ہر رنگ کتھ کران، ہر رنگ، ہر چیٖزس کُن چھُ اِشارٕ دِوان۔ مگر یتھ گٹس منٛز کیٛاہ لیکھان، کوٚت کُن یہِ ذاتس پکن اجتہادو، پکن اجتہادو۔ پکن۔ خدایا، کوٚت کُن یہِ ذاتس پکن اجتہادو، پکن۔ عقلہِ ہُنٛد مُکلِمے، عقلہِ ہُنٛد، عقلہِ ہُنٛد۔ خدایا، کوٚت کُن یہِ ذاتس پکن اجتہادو، عقلہِ ہُنٛد مُقلِد۔ کوٚت کُن یہِ ذاتس پکن اجتہادو، عقلہِ ہُنٛد۔ کوٚت کُن یہِ ذاتس پکن۔ یِہٕنٛدِ صحت سلامتی خٲطرٕ کٔرِو آوازِ بُلند۔ معبودا، کوٚت کُن یہِ ذاتس پکن اجتہادو، پکن۔ بیٚیہِ کینٛہہ کران۔ چٲنِس وجوٗدس عدمِ وجوٗد حٲکِم چھُ۔ چٲنِس وجوٗدس۔ خدایا، اثبات وحدتس اختلاف راتھ دۄہ چھُ انان سند، چھُ انان اختلاف راتھ دۄہ چھُ انان سند۔ چٲنِس خدایا، اثبات وحدتس۔ اجتہادس حکمِ قطعی۔ امرا چھُ ضمیٖر، امرا چھُ، امرا چھُ۔ کٔرِتھ کیٛاہ گُمان؟ کٔرِتھ کیٛاہ گُمان؟ حقیقت معرفت۔ مجازی، مجازی، ہاں؟ سٲنۍ مجاز۔ لیکھان یِمن دۄن منٛز اکھ چھُ مقلد، بیٛاکھ چھُ مجتہد، ہاں؟ یِمن دۄن منٛز۔ کیٛاہ یِمن دۄن منٛز اکھ چھُ مُقلِد؟ یعنی وننٕچ چھَنہٕ ضروٗرت، مگر مےٚ تہِ سَمجھ۔ کیٛاہ؟ دَپان، تقلیٖد روٚس عبادت چھِ فٲیدٕ چھِ۔ عمل تٕہٕنٛز چھِ۔ تقلیٖد روٚس عبادت چھےٚ وۄنۍ بے فٲیدٕ۔ چھےٚ بے ؤلِو، أسۍ وٕچھو بیٛاکھ وِدا کَتٮ۪تھ کوٚر حضرت ییٚلہِ أسۍ وٕچھو جناب زینب ہٮ۪تھ کیٛاہ آے، وۄنۍ چھُس نیرُن، ہا؟ کیٛاہ ہٮ۪تھ نیرِ وۄنۍ؟ کیٛاہ اوٚن؟ واپس کیٛاہ نِیہِ؟ ییٚلہِ جناب زینب واپس سوٗز، شام پٮ۪ٹھ واپس لٔگۍ یہِ۔ یِم لٔگۍ آے امام زین العابدین۔ یا امام، اَسہِ چھِ خبر آمٕژ، حُکُم آمُت، تۄہہِ چھُو واپس گژھُن۔ امام زین العابدین چھُ واپس فرماوان، اگر بہٕ وقتُک امام چھُس وٕنکیٚس، مگر تُہۍ گٔژھِو کیٛاہ جواب وَنہٕ؟ دَپان تاریخ یِم آیہِ۔ جناب زینب چھِ، أسۍ گژھو واپس۔ أسۍ گژھو واپس۔ مگر تَتھ چھُ شرط۔ اگر تُہۍ حٲضِر پیش کٔرِو، اگر تُہۍ حقیٖقتاً آمٕتۍ چھِو، مےٚ چھُ یقیٖن، یِہوٚے اکھ جملہٕ بہٕ آیہِ، أتی ترٛاوو۔ جناب زینب چھِ چھَکھ وَنان، أسۍ گژھو وۄنۍ واپس۔ مگر سون چھُ شرط یہِ، یُس تۄہہِ کربلا برونٛٹھ، یُس تۄہہِ کربلا برونٛٹھ، تَتھ لوٗٹَس منٛز نِیو تۄہہِ سانہِ کینٛہہ ژادرٕ۔ وٕچھو جناب، یِم ژادرٕ أنِتھ أسۍ نیرو، کیٛازِ أسۍ چھِ پَکنٲومٕتۍ۔ دَپان تاریخ، یِم ژادرٕ اَننایہِ، مگر اَتہِ چھِ امام زین العابدین۔ مےٚ چھَنہٕ پَے وۄنۍ تُہۍ کِتھ پٲٹھۍ ؤتھِو، اَسہِ چھُ تۄہہِ تام۔ کٔمِس کُس تجرُبہٕ چھُ وَدنَس؟ تُہۍ پانَس پٮ۪ٹھ کِتھ پٲٹھۍ ؤدِو؟ تُہۍ کِتھ پٲٹھۍ دِیِو تسلی حضرت؟ اِمام زین العابدیٖن چھُ تقسیٖم کران وۄنۍ ژالَن، نہ؟ اَکھ چھُ أکِس بیٖبہِ دِوان، بیٛاکھ چھُ أکِس بیٖبہِ دِوان، اَکھ چھُ أکِس بیٖبہِ دِوان، بیٛاکھ چھُ أکِس بیٖبہِ دِوان۔ مگر دَپان تاریخ علاوٕ گٔیَس اَکھ۔ اَکھ ژالَن ہُرے اِمام۔ دَپان تاریخ اِمام زین العابدیٖن ژاو واپس۔ کوٚتَتھ ترٛاوَے، کوٚتَتھ؟ تٔمۍ ٲسٕن دفن کٔرمٕژ۔ جناب زینبس پیٚیہِ دوٗری نظر۔ دوٗری پیٚیہِ جناب زینبس نظر۔ ناد دِتُس، ناد دِتُس جناب زینبس۔ بٮ۪مار پتہٕ اور کوٚت چھُکھ واپس؟ پتہٕ اور کوٚت چھُکھ واپس؟ اِمام وَنان واپس، پۄپھ دے، پۄپھ دے۔ یۄس یۄس ژادر ٲس، مےٚ کٔر تقسیٖم۔ یۄس ییٚمۍ سٕنٛز ٲس، سۄ تٔمِس دِژٕم۔ یۄس ییٚمۍ سٕنٛز ٲس، سۄ تٔمِس دِژٕم۔ الا پۄپھ دے، مۄکھ چھُس ہُرے یہِ ژادر۔ یہِ چھَم تٔمِس ترٛاوٕنۍ، یۄس یہِ چھِ۔ یِم اَندَن کورِ مٲرۍ چھِ بِہِتھ، یِم چھِ وَدان۔ کیٛازِ تِم کَرَن نہٕ وَدنَس تھپھ کینٛہہ۔ یِم چھِ زانان کورِ مٲرۍ کورِ ہٕنٛز قدٕر۔ اِمام زین العابدیٖن ژاو، ووت اَتھ قبرِ مُبارکَس پٮ۪ٹھ۔ یَتھ قبرِ پٮ۪ٹھ ووت، اِمام زین العابدیٖنَن تُج یہِ ژادر، ترٛٲوٕن بیٚیہِ۔ وۄنۍ چھِ وَدنٕچ آواز۔ کِتھ پٲٹھۍ چھُ تۄہہِ پانَے؟ اِمام زین العابدیٖنَن دیُت آلو، سکیٖنہ، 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 دوٚپ یہِ بوے۔ سکیٖنہ، ژےٚ گٔے بَلاے۔ سکیٖنہ، ژٕ ٲسٕکھ نا پرٛابلِم وَنان، اَسہِ چھُنہ گَرٕ گژھُن۔ اے بایا، اَسہِ چھُنہ گَرٕ گژھُن، بایا۔ سکیٖنہ، وَلہٕ أسۍ درٛایی آز گَرٕ۔ سکیٖنہ، وَلہٕ أسۍ درٛایی آز گَرٕ۔ یِکھ گَرٕ، یِکھ گَرٕ۔ اِمام چھُس وَنان، سکیٖنہ، تیٚلہِ دے مےٚ أنی سۄ ژادر، یۄس کربلا لوٗٹہِ۔ سکیٖنہ، وَلہٕ مےٚ أنی سۄ ژادر، یۄس کربلا لوٗٹہِ نِیَس۔ اَتہِ گوٚو قبرِ منٛز صدا۔ اَتہِ گوٚو قبرِ منٛز صدا۔ ویشنو! اے مُسافِر بایو! اے ییٚلہِ تَتھ ژادرِ یٔژ۔ اے بایا، ییٚلہِ تَتھ ژادرِ یٔژ۔ أمِس بدکارَس گژھِ واپس۔ دَپُس، میٛانہِ دٔلیٖل گوش وال۔ مگر اَمے حالہٕ واتنووُن جناب زینب امام حسین قبرِ پٮ۪ٹھ۔ ودان بہٕ ہسا گرٕ درٛایَس۔ رفیٖق مانیو۔ پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ ہے، بِہِو سا پتھر۔ جناب زینبس۔ بِہِو پتھر، بِہِو پتھر۔ بیٚیہِ ہسا فیاض صٲب پتھر۔ بِہِو سا پتھر، ہے، تتھ پتھر بِہِو۔ بس، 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 بس۔ بیٚیہِ مدیٖنہٕ وٲژ۔ اَمے حالہٕ واتنٲوٕکھ حضرت زینب۔ مگر حال کیٛاہ گوٚو مدیٖنَس منٛز؟ حال کیٛاہ گوٚو جناب زینبَس مدیٖنَس منٛز؟ جناب زینب عرض کوٚر۔ اوس مرگن تاراج کوٚرمُت۔ جناب زینب عرض کوٚر۔ مگر وۄنۍ ییٚلہِ لول اوس یِوان جناب، بہٕ چھُس زانان، بیٚنہِ کِتھ پٲٹھۍ چھِ بٲیِس مدد۔ یِم تجرُبہٕ چھِو تۄہہِ سٲری۔ یِم تجرُبہٕ چھِو تۄہہِ سٲری۔ بیٚنہِ کِتھ پٲٹھۍ وَنہِ بٲیِس۔ مگر وۄنۍ ییٚلہِ بیٚنہِ لول چھُ یِوان، بیٚنہِ ییٚلہِ لول چھُ یِوان، مگر یِہوٚے لول ہٮ۪تھ واتو أسۍ جناب زینبَس۔ دَپان میرٕ صٲب، ییٚلہِ وۄنۍ جناب زینبَس لول اوس یِوان مدیٖنَس منٛز، اَمہِ پَتہٕ کیٛاہ ٲس کَران حضرت زینب؟ اَمہِ پَتہٕ ٲس اَتھ زٔمیٖنَس کھاد بَناوان۔ جناب زینب ٲس کھاد بَناوان۔ یہِ سبب، یہِ چھَم بٲے سٕنٛز قبر۔ یہِ چھَم بٲے سٕنٛز قبر۔ اَتھ کیٛاہ کَران؟ ٲس نامِ حسین۔ وۄنۍ چھِ بٲیِس قبرِ ناو۔ وۄنۍ دانہِ ہٮ۪تھ گوٗل۔ وۄنۍ ملیکھ کٔرِتھ۔ وۄنۍ عباسیت۔ امامت۔ یہ رکھنا۔ بیٚہہ سا پتھر، بیٚہہ سا پتھر۔ یا زینبا، کمن پاین ودان چھکھ یا۔